میٛانہِ خۄدایا، چھُ کَتہِ یہِ پیٖر؟ مےٚ زنٛگہٕ پھٕج، دوٚپُکھ ہے سُہ گوٚو باغَس منٛز۔ وۄنۍ چھُ کُنی۔ آ، یہِ چھُ شاید گوٚمُت۔ اگرے اوس یِہوٚے تہٕ۔ کران۔ أمِس سۭتۍ وَنَے وۄنۍ بہٕ، أمِس سۭتۍ وَنَے وۄنۍ بہٕ پَنٕنۍ دٲد۔ السلام علیکم۔ پیٖر صٲب، السلام علیکم۔ لڑٲے گٔے۔ کیٛاہ حظ؟ پیرس نِش گوٚو رتھ پکنوو اکھ أکِس۔ تہٕ میانہِ خۄدایو۔ پیٖر صٲب۔ ہتا ژےٚ ووٚنُے کَتھ بوٗزِو۔ تہٕ میانہِ رۄبو، أمِس کَتہِ پَے مےٚ گٔے پیٚترَس سۭتۍ لڑٲے؟ نہ، تَمہِ برونٛٹھٕے زِ۔ أمِس کِس پَے؟ اَسہِ گٔے راتھ گَرِ لڑٲے پیٚترَس سۭتۍ تہٕ أمِس کِس پَے؟ پَکھ وۄنۍ، پَکھ وۄنۍ یُکُن، پَکھ یُکُن۔ باسان، یہِ چھُ ہُہ۔ أمِس چھِ سٲرٕے آسان أنٛدرۍ پَے۔ وۄنۍ کَرَس بہٕ تیٚلہِ تہِ کَرَس بہٕ۔ رَتھ پھٹنوو، پھٹنووُکھ اَکھ أکِس۔ پننہِ جایہِ، مگر یہِ چھُ پاچھا ہوا بابا، مےٚ چھُ بوٗزمُت تہٕ مگر برابر۔ بہٕ حظ آیس پیٖر صٲب، بہٕ حظ آیس پنٕنۍ عرض ہٮ۪تھ، فریاد ہٮ۪تھ تۄہہِ نِش۔ ہتا وَنہٕ، وَنہٕ۔ پیٚترَس سۭتۍ حظ گوٚو اَسہِ راتھ بکواس، تۄہہِ کِس چھو پَے؟ ہتا مےٚ لَگہِ نہٕ پَیی۔ تۄہہِ کٔمۍ ووٚنوٕ؟ مےٚ کُس وَنان؟ مےٚ نہ حظ چھُنہٕ وَنان کانٛہہ، مےٚ حظ پانَے لَگان پَے۔ تُہۍ موجے۔ مےٚ چھِ سارے علاقٕچ پَتہ لَگان کَتہِ کیٛاہ چھُ۔ آب کَتھ دٔریاوَس زیادٕ چھُ، کَتھ چھُ کَم، کَتھ چھُ ژَٹان، کُس چھُ ژَٹان، کُس چھُ وَٹان۔ پیٖر صٲب، بہٕ نہ حظ آوُس نہٕ پیٚترٕ سٕنٛدِ موٗجوٗب۔ اَدٕ؟ اَسہِ حظ گوٚو پیٚترَس سۭتۍ بکواس، اَسہِ حظ گٔے لڑٲے۔ اَدٕ سُہ چھُ مےٚ پیٚتٕر، سُہ چھُ مےٚ مٲلِس بَجا، پیٚتٕر گوٚو مٲلِس بَجا۔ مےٚ نہ حظ چھُ لَنہِ لاے تہِ مےٚ، سُہ چھُ مےٚ تیٚلہِ تہِ پیٚتٕر۔ تٔمِس آوُس نہٕ بہٕ ستاونہٕ خٲطرٕ کینٛہہ، بہٕ حظ آوُس، بہٕ چھُس تھوڑا، مےٚ حظ دِتۍ ؤری اکھ زٕ میٹرِکَس منٛز۔ ہتا بہٕ کَتہِ چھُس نہ ستاوان کٲنٛسہِ، بہٕ چھُس صلاح خٲطرٕ دِوان۔ اہن حظ، اکھ حظ مےٚ حظ گژھِ، بہٕ حظ درٛاوُس اَکہِ دۄیہِ، اکھ زٕ چانس دِتۍ مےٚ حظ، بہٕ چھُس نہٕ پاس نیران کِہیٖنۍ، مےٚ چھِ کِتاب زٕ پٮ۪وان حظ۔ مےٚ دوٚپ مےٚ دِیِو تَمی خٲطرٕ، بہٕ پَکہٕ ہا برونٛٹھ، بیٚیہِ بَنہٕ ہا بہٕ بوٚڑ بارٕ افسر۔ مےٚ سوزِ ہا اللہ تعالیٰ رُت تہٕ تَمی خٲطرٕ حظ آوُس بہٕ۔ ٹھٔہر۔ مگر میانہِ خۄدایا۔ رٔٹِو۔ مےٚ باسان پونٛسہٕ دِمہوس کینٛہہ، یہِ سٲری پیٖر چھِ رَٹان، مےٚ چھُ ہر کُنہِ جایہِ بوٗزمُت ہر کانٛہہ پیٖر چھُ رَٹان، یہِ کیٛازِ رَٹہِ نہٕ؟ وۄنۍ دِمہوس کینٛہہ پونٛسہٕ وونٛسہٕ دِمہوس۔ یہِ چھُ مےٚ ییٚتہِ دُسٲسُن اکھ۔ تہٕ رٔٹِو۔ اکھ صُبحس۔ اہن حظ۔ زالُن۔ اہن حظ۔ ژُؤتِس پٮ۪ٹھ۔ اہن حظ۔ بیٛاکھ شامس۔ اہن حظ۔ تہٕ زٕ ترٛاوٕنۍ یَتھ آب آسہِ دٔریاوس زیادٕ، دۄن دٔریاون۔ اہن حظ، یِم زٕ تھاوکھ الگٕے۔ آ، ژٕ بَنَکھ بوٚڑ افسر۔ نیر، نیر۔ دۄیہِ خٲر حظ ٲسۍ زیو کران۔ نیر، نیر۔ یہِ چھُ۔ یہِ کیٛاہ چھُ؟ یہِ حظ چھُ میانہِ طرفہٕ۔ نیر، بہٕ چھُس رَٹان۔ نیر۔ پیٖر صٲب، پیٖر صٲب، میانہِ موٗجوٗب، تُہۍ تھٲیِو یہِ اَتہِ۔ تُہۍ نہ حظ چھِو نہٕ رَٹان، تُہۍ نہ حظ چھِو پونٛسہٕ رَٹان۔ تُہۍ نہ حظ چھِو نہٕ پونٛسہٕ۔ چھِ پیٖر، مےٚ نَے وٕنِس تام وٕچھمٕژ کٲنٛسہِ ییٖژاہ اِنسٲنیت۔ پیٖر صٲب، یہِ نہ حظ چھُسو نہٕ تۄہہِ بہٕ دِوان اَمہِ موٗجوٗب کینٛہہ، مےٚ نی تٲویٖز وٲویٖز، کُنی موٗجوٗب نہ حظ۔ یہِ چھُو تۄہہِ میانہِ طرفہٕ خوشی کہِ مےٚ کَرِ اللہ تعالیٰ کامیاب۔ تہٕ بہٕ چھُس بھاے فی سبیل اللہ چھُس کران کٲم۔ ہاں؟ مےٚ چھا اَمہِ خٲطرٕ کوٚرمُت؟